رۄبہِ کایِنات سٕنٛدِس کلامَس کُن نظر ترٛاوو، کیٛاہ اَتھ کلام اللہَس اَنٛدَر چھا، اَتھ رَزِ اَنٛدَر چھا تَس اِنسانَس تہِ یا تَس مُسلمانَس تہِ جاے یُس زَن رۄبَس بغٲر بیٚیہِ سٕنٛز عبادت چھِ کَران، یُس زَن رۄبَس بغٲر بیٚیِس چھُنہٕ اَتھ دِوان، یا یُس زَن رۄبَس بغٲر بیٚیہِ سٕنٛز کُنہِ تہِ قٕسمٕچ عبادت چھُ کَران، کیٛاہ تَس اِنسانَس تہِ چھا اَتھ حبل اللہَس اَنٛدَر جاے، اَتھ تَل کِنۍ جاے، اور تٔمِس اِنسانَس تہِ چھا جاے، تٔمِس مُسلمانَس کٲشِر پٲٹھۍ تٔمِس تہِ چھا جاے کہِ یُس زَن صحابہِ کِرام رِضوانُ اللہِ علیہِم اجمعیٖنَن چھُ بُرٕ بَل وَنان، بدرَتھ وَنان، اور تِمَن اِنسانَن تہِ چھا جاے یِم زَن أتھۍ کلام اللہَس مُتعلِق چھِ شکوٗک شُبہات کھڑا کَران، تِمَن تہِ چھا اَتھ تَل جاے، اور تٔمِس اِنسانَس تہِ چھا جاے یُس زَن نٔے نٔے کامہِ کَران دٲخل اِسلامَس اَنٛدَر، یُس زَن رۄبَس بغٲر بیٚیِس دِوان ناد، رۄبَس بغٲر کَران بیٚیِس عبادت، گوٚو کلام اللہ چھُ دَپان نہ، کلام اللہ چھُ واضح، نہ أمِس اِنسانَس چھَنہٕ اَتھ تَل کِنۍ جاے، اَتھ اَنٛدَر چھَنہٕ أمِس جاے کینٛہہ، کیٛازِ کلام اللہ چھُ کرٛایٹیریا، یہِ چھِ کَسوٹی، حقَس تہٕ بٲطِلَس درمیان فرق کَرَن واجیٚنۍ کِتاب، گوٚو اَسہِ چھِ فِکرِ تَران، دُنیٲیی طور ہٮ۪کو أسۍ کٔرِتھ، سیٲسی طور ہٮ۪کو أسۍ کٔرِتھ، مِثال گامَس چھُ ٹرٛانَسفارمَر ضروٗرت، گامَس چھِ سَڑک ضروٗرت، گامَس چھِ واٹَر سَپلاے ضروٗرت، گامَس چھِ بِجلی ضروٗرت، یا گامَس چھُ بدل کانٛہہ مسلہٕ، أسۍ ہٮ۪کو اعلیٰ حُکامَن نِش گٔژھِتھ اور اَتھ معاملَس اَنٛدَر ہٮ۪کو أسۍ غٲر مُسلِمَن سۭتۍ تہِ اِتحاد تہٕ اِتفاق کٔرِتھ، مگر اگر ژٕ نعرٕ چھُکھ دِوان شریعتُک، اگر ژٕ نعرٕ چھُکھ دِوان کلام اللہُک، أتھۍ رَزِ تَل کٔرِو اِتحاد تہٕ اِتفاق، تیٚلہِ چھِ کلام اللہ واضح وَنان تٔمِس اِنسانَس سۭتۍ ہیٚکَکھ نہٕ ژٕ زٕہٕنۍ تہِ دٲیمی اِتحاد تہِ اِتفاق کٔرِتھ یُس زَن رۄبَس بغٲر اَسہِ بیٚیہِ سٕنٛز عبادت کَران، گوٚو یہِ چھِ کلام اللہ اَسہِ ہیٚچھناوان اور یہِ چھِ ہیٚچھناوان اَسہِ رسوٗل اکرم صلی اللہ علیہ وسلم، تمام قٕسمٕکۍ تعریٖف، حمد و ثنا، شُکُر، بزرگی تہٕ برتری، خالقِ کایِنات، مالکِ ارض و سماوات، حضرتِ اللہ جل وعلا ہَس حق تہٕ سزاوار، یُس تمام کایِناتُک کُن تہٕ یکتا معبوٗدِ برحق چھُ، لاتعداد درود و سلام، درود و عظمت، درود و برکات تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس غمخار پیغمبر برحق سید الاولین والآخرین احمد مجتبیٰ حبیب کبریا برزات مقدس و اطہر جناب نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم، تہنٛدٮ۪ن اہل بیتن، تہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِنۍ اللہ رب العزت سٕنٛز سلامتی، اللہ رب العزت سٕنٛز رحمت، اللہ رب العزت کٔرِن اَسہِ تہِ پنٛنِس رحمتَس اَنٛدَر جاے، پنٛنِس سلامتی اَنٛدَر جاے، پنٛنِس مغفرتَس اَنٛدَر جاے، آمین یا رب العالمین۔ عمومی طور ییٚلہِ أسۍ سونٛچان چھِ ماہِ رمضانَس مُتعلِق، اَسہِ چھِ ذہنَس اَنٛدَر روزدٔری یِوان، اَسہِ چھِ ذہنَس اَنٛدَر اِفطٲری یِوان، یا اَسہِ چھِ ذہنَس اَنٛدَر صلاتُ اللیل یِوان، یا یَتھ أسۍ وَنان چھِ قیام اللیل، تراوی، یِم چھِ واریاہ بَجہِ عملہٕ، یِم چھِ واریاہ اہم چیٖز، لیکِن ییٚلہِ أسۍ قۄرانِ حکیٖم چھِ مٔژراوان، قۄرانِ حکیٖم چھِ پَران، اللہ رب العزت چھُ اَسہِ اَکھ اہم چیٖز اور أکِس بٔڑِس چیٖزَس کُن اِشارٕ دِوان، سُہ گوٚو یی ییٚلہِ أسۍ پَران چھِ شہر رمضان الذی انزل فیہ القرآن، کہِ ماہِ رمضانٕے ہسا چھُ سُہ رٮ۪تھ یَتھ اَنٛدَر قۄرانِ حکیٖم آو نٲزِل کَرنہٕ، یعنی اللہ رب العزتَن فرمو ماہِ رمضانَس اَنٛدَر آو قۄرانِ حکیٖم نٲزِل کَرنہٕ، چوٗنٛکہِ رۄبِ کایِنات ہیٚکہِ ہا یِتھ پٲٹھۍ تہِ ؤنِتھ شہر رمضان الذی انزلنا فیہ القرآن، یعنی ماہِ رمضانٕے چھُ سُہ رٮ۪تھ یَتھ اَنٛدَر اَسہِ قۄرانِ حکیٖم کوٚر نٲزِل، لیکِن رۄبِ کایِناتَن کوٚر نہٕ پَنُن ناو ییٚتٮ۪ن ذِکِر کینٛہہ،
اتھ اکھ اہم مقصد ربن ون سیدھے انزل فیہ القرآن ات ماہ رمضانس اندر آو قرآن حکیم نازل کرن اتھ بڑ فرق یل اس غور و فکر ات مز کرن ات پٹھ کرن عربی زبان اندر امن دون جملن اندر واضح فرق یعنی مقصد کہ اللہ رب العزت تیوتا زیادہ ہائی لائٹ کرن قرآن حکیمس کہ رب کائناتن کورن یت آیت بیناتس اندر قرآن حکیمس سیت پنن ناو ذکر کی گو مقصد اللہ رب العزت اشارہ کرن اس کہ قرآن حکیم تیوتا زیادہ عظمت وول کلام تیزہ زیادہ عظمت واجن کتاب امیک رول یوزن کار منصبی یوزن ات امیک مقام تو مرتب یوزن ات کلام حکیمس سہ سٹھا بلند بالا گو گوڈنیک چیز یت متعلق اس ماہ رمضانس اندر فکر گژھ آسن سہ یہ کہ اس گسو قرآن حکیمس پہ غور و تدبر کر یعنی یہ کلام حکیم ہسا اللہ رب العزت سن عظیم کلام بہرحال قرآن حکیم اس بوزن پڑھن لیکن زیادہ معنی چھن زاننچ کوشش کرن کی زیادہ تفسیر چھن زاننچ کوشش کرن کی یل زن اللہ رب العزتن اس اشار کریاو اللہ تعالیٰ ہن دتیاو اس غور و تدبرش دعوت کہ قرآن حکیم کین آیات بیناتن پٹھ کریو غور و فکر اللہ رب العزت سند کلام چھو عظیم تکیازی یہ چھو رب کائنات سند صفت اللہ رب العزت سن ذات مقدس چھ لازوال عظمت واجن ذات مقدس تتھے پوائنٹ چھ رب سن کلام تے لازوال عظمت وول کلام گو کوئی سات چھ اس لکھن یل اس مضمون آسن انتخاب کرن اس چھ لکھن رمضان اور قرآن مگر اگر اس سوچو یہ ترتیب تشن صحیح کی اس پز لیکن قرآن اور رمضان تکیاز قرآن حکیم سیتی چھ عظمت مقام تو مرتب آمد دن ماہ رمضان گو اش پتہ یہ کلام حکیم کوتا عظیم چھ کوتا مبارک کلام چھ یم فرشتنی کلام اون تمس فرشتس ملیو تمام فرشتن پہ تمام ملائکت المقربین پہ فوقیت مقام تو مرتب یعنی سہ بنو تمام فرشتن ہن سردار اور یمس پیغمبر علیہ الصلوۃ والسلام پہ یہ کلام نازل آو کرن تم بنے تمام کائناتک سردار یعنی محمد رسول اللہ صلی اللہ علیہ وسلم اور یت ریتس اندر نازل آو کرن کلام حکیم سو ریت بنیو تمام ریتن ہن سردار بوشس تو یسن یاد پاون زی یستی چیز کلام حکیم سی جڑن چھو تت چھو مقام تو مرتب کرن عطا ذات ذل جلال حضرت اللہ جل وعلا گو یت رات اندر کلام حکیم نازل کو رب کائناتن چاہے سا انا انزلناہ فی لیلت مبارکہ چھ یا زن کینسو سانیو بایو گون شب برات الگ یا چاہے سا انا انزلناہ فی لیلت القدر چھ کات چھ اکوئی یعنی کلام حکیم چھ ات رات اندر نازل آمد کرن اور سا رات چھ شب قدر اور سا رات بنو رب کائناتن تمام راتن ہن سردار اللہ اکبر ام پت یت شہرس اندر مکت المکرمہ اندر مدینہ النبی صلی اللہ علیہ وسلم اندر یت شہرس اندر نازل سپود کلام حکیم تم شہر زبن رب کائناتن تمام دنیا کن تمام شہرن پہ واریہ زیادہ عظمت ویل واریہ زیادہ عظیم اور تم بنے رب کائناتن تمام شہرن ہی سردار
اور امہ پتہ یت امتس کن کلام حکیم آو سوزن نازل آو کرن سا امت بنو رب کائنات تمام امتن ہن سردار و اس کیا سمجھ سمجھ آو اکوئی چیز اہم سو گو یہوئی کی یستی چیز یستی کان چیز دنیا ہس اندر کلام حکیم سید قرآن حکیم سید جڑی تچ تھزر تو بجر بلندی مقام تو مرتب کرن عطا رب کائنات اور دنیا ہس اندر یوت نکیں بلکہ قبر اندر تی اور آخرت اس اندر تی کرتے میں سٹھا زیادہ مقام تو مرتب عطا حضرت اللہ جل وعلا مثال امے موجود چھ رمضان مبارکوک بنیادی درس بنیادی پیغام کہ اخ انسان اخ مسلمان گوس کلام حکیم سی جڑن یہ گوس کلام حکیم سی پنن رشتہ کرن مضبوط تو استوار یہ پیغام کیز مسلمان چھ کائنات منز بنن سردار مسلمان چھ کائنات اندر سردار مگر کم سیت بنی سردار یل پن رشت کر استوار تو مضبوط رب کائنات سندس کلام سی یعنی قرآن حکیم سی ون اس مثال کے طور پہ امام بناؤ اس کس بناؤن امام اس زن قرآن حکیم آئے زیادہ زانن وہ سمجھ آسس یاد آسس قرآن حکیم پتہ چاہے سو ست وہری بچہ کیز آسن لیکن تمیز چھس قرآن حکیمس پہ چھس نظر قرآن حکیم چھس یاد پتہ چاہے پت کن ایسن شیٹھ وہر مسلمان بزرگ پنژہ وہر یا ست وہر بزرگ امن چھ پنن پان صفس اندر پتہ کن امس بچس پتہ کن پیش کرن یہ اعجاز تہ امتیاز دیت کلام حکیمن امس بچس اس زن امام آو بناؤن تکیاز یہ رب کائنات سن کلام اور سار کو سر فرست کلام چھ کائنات اندر رب کائنات سن کلام وہ اس ات سی جوڑ پنن پان تمس تہ کر عظمت عطا حضرت اللہ جل وعلا یا مثال جنگ احد آس تھی بوزمت یا پوڑمت آس تات اندر گئی گوڈنیت لگ بگ ستت صحابت الکبار رضوان اللہ علیہم اجمعین شہید اور پت آئین ستت قبر خن کی بلکہ زز صحابی رسول صلی اللہ علیہ وسلم آئے اکسی قبر اندر دفن کرن مگر اچھ معلوم زی گوڈنیت کو صحابی تھو گوڈنیت تھو سو یزن زیادہ اس قرآن خان یزن زیادہ اس قرآن حکیم زانن وول گو یہ عظمت یہ اعجاز یہ امتیاز تی بخش امی صحابیس اتن زیادہ کلام حکیم گو اچھی یہ تھوئیں تی فکر ترن ام پت مثال اچھ کن سات زیوٹ آسن بناؤن گامس اندر چھ زیوٹ بناؤن محلس اندر چھ زیوٹ بناؤن اس کس بناؤن زیوٹ یس زن کلام حکیم آئے زیادہ زانن ہو امس کلام حکیم آئے زیادہ یاد ہاں پتہ سن پرابلم سہ سون قصور کہ اس کم چھ زٹھ بنان بہرحال تور گھن ونکن کی قرآن حکیمس اندر چھ سورۃ العمرانس اندر اخ سٹھا عظیم معروف تو مشہور آیت بینات رب چھ فرمان واعتصموا بحبل اللہ جمیعا ولا تفرقوا رب چھ اعلان کرن کہ تُہ ساری یکجا ملت کرو رب کائنات سنز رز مضبوطی سان تھپ اور ات معاملس اندر مہ کرو تفرقہ بازی کی گو یہ پیغام لیکن یل اس وچھن چھ یہ رز کت آئی ون یہ حبل اللہ کت آو ون حبل اللہ نش چھ مراد قرآن حکیم اگر نہ یت پہ فکر تر تیل چھ صحیح مسلم پڑھیں فرمو نبی کائنات صلی اللہ علیہ وسلم ہاو فرمو القرآن ہوا حبل اللہ کہ قرآن حکیم چھ اللہ رب العزت سنز رز ام پت فرمو ترکو بید اللہ امیک اخ حصہ اخ اند چھ رب کائنات سندین دست مقدس اند پتہ فرمو و ترکو بی آئی ڈی کم اور بیاکھ حصہ چھ تہندین اتھن اندر تہندین اتھن من چھ بیاکھ حصہ ام پتہ فرمو فتمسکو بہ بس ات حبل اللہ ات کلام حکیمس کرزو مضبوطی سان تھا گو حبل اللہ چھ قرآن حکیم گو ون ہیک نہ کان مسلمان کان انسان یہ ونت کہ بان پنی رز تہ ہیکو نا یہ ونت کہ رز چھ مراد بہ ہیک نا یہ ونت کہ رز چھ مراد
أتھ تحت گژھن جمع نہ رز اور بیان کرمز کلام حکیمن تہ رز بیان کرمز جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاو سہ ہسا چھو قرآن حکیم کلام اللہ أتھ تحت گژھو سوری یکجا جمع أتھ رز تحت گوٚو وۄنۍ چلہِ نہٕ یہِ میٲنۍ رز کینٛہہ وۄنۍ چلہِ نہٕ یہِ چٲنۍ رز کینٛہہ بٔلکہِ سۄے رز چھِ قابلہِ قبوٗل قابلہِ تسلیٖم یۄس زَن رز بیان آیہِ کرنہٕ قرآن سُنتس اندر گوٚو اِتحاد تہٕ اِتفاقُک درس چھُ یِوان دِنہٕ مگر ییٚلہِ أسۍ أتھۍ کلام اللہس کلام اللہ چھُنہ حبل اللہ رۄب سٕنٛز رز ییٚلہِ وۄنۍ أسۍ أتھۍ کلام اللہس پرٛژھو رۄبہِ کایِنات سٕنٛدِس کلامس کُن نظر ترٛاوو کیٛاہ اَتھ کلام اللہس اندر چھا اَتھ رزِ اندر چھا تس اِنسانس تہِ یا تس مسلمانس تہِ جاے یُس زَن رۄبس بغٲر بیٚیہِ سٕنٛز عبادت چھِ کران یُس زَن رۄبس بغٲر بیٚیِس چھُ ناد دِوان یا یُس زَن رۄبس بغٲر بیٚیہِ سٕنٛز کُنہِ تہِ قٕسمٕچ عبادت چھُ کران کیٛاہ تس اِنسانس تہِ چھا اَتھ حبل اللہس اندر جاے اَتھ تل کِنۍ جاے اور تٔمِس اِنسانَس تہِ چھا جاے تٔمِس مُسلمانَس کٲشِر پٲٹھۍ تٔمِس تہِ چھا جاے کہِ یُس زَن صحابَے کِرام رِضوان اللہ علیہم اجمعیٖنَن چھُ بُرٕ بَل وَنان بدرَتھ وَنان اور تِمَن اِنسانَن تہِ چھا جاے یِم زَن أتھۍ کلام اللہَس مُتعلِق چھِ شکوٗک شُبہات کھڑا کَران تِمَن تہِ چھا اَتھ تَل جاے اور تٔمِس اِنسانَس تہِ چھا جاے یُس زَن نَیہِ نَیہِ کامہِ کَران دٲخل اِسلامَس اَندَر یُس زَن رۄبَس بغٲر بیٚیِس دِوان ناد رۄبَس بغٲر کَران بیٚیِس عبادت گوٚو کلام اللہ چھُ دَپان نہ کلام اللہ چھُ واضح نہ أمِس اِنسانَس چھَنہٕ اَتھ تَل کَنہِ جاے اَتھ اَندَر چھَنہٕ أمِس جاے کینٛہہ کیٛازِ کلام اللہ چھُ کرٛایٹیریا یہِ چھِ کَسوٹی حقَس تہٕ بٲطِلَس درمیان فرق کَرَن واجیٚنۍ کِتاب گوٚو اَسہِ چھِ فِکرِ تَران دُنیٲیی طور ہٮ۪کو أسۍ کٔرِتھ سِیٲسی طور ہٮ۪کو أسۍ کٔرِتھ مِثال گامَس چھُ ٹرٛانَسفارمَر ضٔروٗرت گامَس چھِ سَڑک ضٔروٗرت گامَس چھِ واٹَر سَپلاے ضٔروٗرت گامَس چھِ بِجلی ضٔروٗرت یا گامَس چھُ بَدَل کانٛہہ مَسلہٕ أسۍ ہٮ۪کو اعلیٰ حُکامَن نِش گٔژھِتھ اور اَتھ معاملَس اَندَر ہٮ۪کو أسۍ غٲر مُسلِمَن سۭتۍ تہِ اِتحاد تہٕ اِتفاق کٔرِتھ مگر اگر ژٕ نعرٕ چھُکھ دِوان شریعتُک اگر ژٕ نعرٕ چھُکھ دِوان کلام اللہُک أتھۍ رَزِ تَل کٔرِو اِتحاد تہٕ اِتفاق تیٚلہِ چھِ کلام اللہ واضح وَنان تٔمِس اِنسانَس سۭتۍ ہیٚکَکھ نہٕ ژٕ زٕہٕنۍ تہِ دٔیمی اِتحاد تہِ اِتفاق کٔرِتھ یُس زَن رۄبَس بغٲر اَسہِ یہِ بیٚیہِ سٕنٛز عبادت کَرٕنۍ گوٚو یہِ چھُ کلام اللہ اَسہِ ہیٚچھناوان اور یہِ چھُ ہیٚچھناوان اَسہِ رسوٗل اکرم صلی اللہ علیہ وسلم بہرحال فرمان رسول اللہ صلی اللہ علیہ وسلم فتمسکوا بہ بس أتھۍ کلام اللہس قرآن حکیٖم سٕے کٔرِو مضبوٗطی سان تھپھ ییٚلہِ تُہۍ اَتھ تھپھ کٔرِو مضبوٗطی سان نٔتیٖجہٕ کیٛاہ نیرِ نٔتیٖجہٕ چھِ کینٛہہ چھِ دَپان کہِ جُبیر رحمتہ اللہ علیہ تابی بُزرگَن چھِ کینٛہہ الفاظ اَتھ ایڈ کٔرمٕتۍ نٔتیٖجہٕ کیٛاہ نیرِ نٔتیٖجہٕ نیرِ فرموک فَإِنَّكُمْ لَن تَضِلُّوا وَلَن تَحْلِكُوا أَبَدًا کہِ نٔتیٖجہٕ نیرِ اَمیُک یِہوے تُہۍ گٔژھِو نہٕ ہرگِز تہِ گُمراہ اور نہ گٔژھِو تُہۍ زانٛہہ ہلاک مگر کَر ییٚلہِ زَن کلام اللہس تُہۍ مضبوٗطی سان تھپھ کٔرِو کلام اللہ چھِ أسۍ پَران الحمدُاللہ واریاہ بٔڑ عبادت لیکِن پَرنَس تانی یوت چھُنہٕ محدوٗد تھاوُن اَسہِ گٔے مِثال 40 ؤری 50 ؤری 60 ؤری 70 ؤری کلام اللہ بوزان مگر زانٛہہ تہِ گوٚو نہٕ اَسہِ شوق کہِ أسۍ وٕچھہو اَما اِمام صٲبٕے ییٚتٮ۪ن تِلاوَتھ کَران یہِ قۄرانہِ حکیٖمٕکۍ سُرایہِ مُبارک پَران أسۍ وٕچھہو یِم کیٛاہ سُرایہِ مُبارک وَنان رۄب کُس پیغام دِوان یِمَن سُرایہِ مُبارکَن اَندَر مگر یہِ شوق چھُیی نہٕ مُسلمان تَمے چھِ نٔتیٖجہٕ نیران کہِ أسۍ چھِ کایِناتَس اَندَر اللہ رۄب العزت بَچٲیِن وَتہِ نِش دوٗر اور أسۍ چھِ کایِناتَس اَندَر ہلاک یِوان کَرنہٕ گوٚو اَسہِ چھُ کلام اللہ تھوٚمُت تِلاوتَس تانی یوت محدوٗد یُس زَن نہٕ تِلاوتَس تانی یوت محدوٗد چھُ تھاوُن بٔلکہِ چھُ اَمیُک پیغام ہیٚچھُن ہیٚچھناونٕچ کوٗشِش کَرٕنۍ سَمجھُن سَمجھاونٕچ کوٗشِش کَرٕنۍ گوٚو اِنسانَس چھِ مُسلمانَس چھِ زٕ اَہم غرض کایِناتَس اَندَر زٕ چیٖز غرض اَکھ گوٚو کہِ بہٕ گوٚژھُس راہِ راستَس پٮ۪ٹھ روزُن ہمیشہِ ثٲبِت قدم گوٚژھُس بہٕ روزُن ایٖمانَس پٮ۪ٹھ ہدایتَس پٮ۪ٹھ بیٛاکھ گوٚو کہِ بہٕ گوٚژھُس نہٕ ہلاک گژھُن کینٛہہ بہٕ گوٚژھُس نہٕ گُمراہ گژھُن کینٛہہ یِم چھِ اَہم زٕ مقصد اور اَتھ سٲرسٕے چھُ علاج مِثال ییٚلہِ مضبوٗطی سان اِنسان قۄرانہِ حکیٖمَس سۭتۍ رِشتہٕ جوڑِ
پتہٕ چاہے کانٛہہ عقیٖدٕ ؤتھۍتَن، کانٛہہ فِکِر ؤتھۍتَن، اِوٕن کہِ سُہ ٲسۍتَن قۄرانہِ حکیٖم کِسٕے ناوَس پٮ۪ٹھ سۄ فِکِر، لیکِن اگر سۄ صحیح چھَنہٕ کینٛہہ، تَتھ دی قۄرانہِ حکیٖم پٲزار، تَتھ کَرِ قۄرانہِ حکیٖم پانَے تردیٖد، مگر کَر تَری ژےٚ یہِ فِکرِ؟ ییٚلہِ ژٕ صاحبِ قۄران آسہِ، ییٚلہِ ژٕ قۄرانہِ حکیٖم آسٮ۪تھ سَمجمُت، ییٚلہِ ژٕ قۄرانہِ حکیٖم آسٮ۪تھ پوٚرمُت، ییٚلہِ ژٕ پَنُن رِشتہٕ آسٮ۪تھ مضبوٗط کوٚرمُت کلام اللہَس سۭتۍ۔ گوٚو لہذا مُسلمانَس چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ یہِ گژھِ آسُن دُنیاہَس اَندَر صاحبِ قۄرآن۔ گوٚو لہذا کلام اللہَس سۭتۍ چھُ پَنُن پان جوڑُن۔ اور قۄرآنِ حکیٖم چھِ بیان کَران سورۃ یوٗنُسَس اَندَر 57 آیتہِ مُبارکہ، 58 آیتہِ مُبارکہ، رۄب چھُ فرمان یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور وهدى ورحمۃ للمؤمنین۔ رۄب فرمان اے اِنسانو، اے لوٗکو، تۄہہِ کُن آو تُہٕنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ اکھ نصیٖحت واز، یُس زَن دِلَن اَندَر یہِ کینٛژاہ روگ چھُ، یہِ کینٛژاہ تکلیٖف چھُ، یہِ کینٛژاہ پریشٲنی چھِ، یہِ کینٛژاہ بدخیٲلی چھِ، یہِ کینٛژاہ بدزُنی چھِ، یہِ کینٛژاہ سوے زوٚن چھُ، یہِ کینٛژاہ تکلیٖف چھُ دِلَس اَندَر، تَمہِ خٲطرٕ چھُ یہِ شِفا، بیٚیہِ وا خُدام، بیٚیہِ چھِ یہِ ہدایت، وا رحمت للمؤمنین، بیٚیہِ چھِ یہِ رحمت، مگر کٕمَن ہِنٛدِ خٲطرٕ؟ یِمَن سٮ۪ٹھاہ زیادٕ پیوستہٕ یقیٖن آسہِ رۄبِ کایناتَس پٮ۪ٹھ، یَتھ کلامہِ حکیٖمَس پٮ۪ٹھ، تِہنٛدِ خٲطرٕ چھِ یہِ بِلکُل ہدایت تہِ، رحمت تہِ، اور تِہنٛدِ خٲطرٕ چھِ یہِ بِلکُل کامیٲبی تہٕ کامرٲنی۔ اور اَمہِ پَتہٕ فرمان رۄبِ کایِنات قُل بِفضلِ اللہِ وَبِ رحمتِہِ وَبِ ذٰلِکَ فَلْیَفْرَحُوا۔ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم کہِ یُس تۄہہِ رۄب سُنٛد فضل پاتھیو، بیٚیہِ رۄب سٕنٛز رحمت میلے، فبِ ذٰلِکَ فَلْیَفْرَحُوا، تُہۍ کٔرِو اَتھ پٮ۪ٹھ خوشی ہُنٛد اِظہار۔ اللہ اکبر، کَتھ پٮ۪ٹھ؟ کلام اللہَس پٮ۪ٹھ۔ مگر کینٛژھو سانیو بایو کٔر یہِ رسول اللہ صلی اللہ علیہ سٕنٛدِس تولُدَس کُن وابستہٕ، حالانکہِ اَتھ تہٕ تَتھ چھُنہٕ کانٛہہ واٹھٕے، یہِ چھِ کلام اللہَس مُتعلِق آیت کٔرمٕژ نٲزِل رۄبِ کایِنات۔ اِنسان گوٚژھ پَرُن، ہیٚچھُن، جگڑٕ منٛز چھُنہٕ کِہیٖنۍ نیران، جہالتہٕ منٛز چھُنہٕ کِہیٖنۍ نیران، تیزرٕ منٛز چھُنہٕ کِہیٖنۍ نیران، بلکہِ گوٚژھ ہیٚچھنٕچ کوٗشِش کَرُن، اور سُے فہم گوٚژھ اِنسان رَٹُن، مُسلمان رَٹُن، یُس زَن فہم یِمَن آیتہِ بیناتَن بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، یُس زَن بیان کوٚر صحابَے کِرام رِضوان اللہ علیہم اجمعیٖنو، اور یُس زَن تِمو سَمٕج، سُے چھُ قابلہِ قبوٗل اور سُے چھُ قابلہِ تسلیٖم، سُے فہم گژھِ اِنسان رَٹُن، اور تَتھ فہمَس اَندَر چھُ یِہوے۔ اَمہِ پَتہٕ فرمان رۄب ہوا خیرٌ مِمّا یَجْمَعُونَ، بَس یِہوے چھُ بہتر کَمہِ کھۄتہٕ یہِ کینٛژھا تُہۍ جمع چھُو کَران۔ اللہ وۄنۍ ترٛاوو أسۍ نظر، صاحبِ خانٛدار آسن ییٚتٮ۪ن واریاہ، أسۍ کیٛاہ جمع کَران؟ مال، دولت، پونٛسہٕ، بینٛک بیلَنٕس، باغات، مکانات وغیرہ وغیرہ، پَرواے چھُنہٕ کینٛہہ، سٲری یِم چھِ سٲری کَرٕنۍ، کَرُن چھُ محنت، مَشقت، مٔزوٗرۍ وغیرہ، یہِ چھِ کَرٕنۍ، کَماوُن چھُ، اہل عیال چھُ، حل حل کھیٚوُن، لیکِن اَتھ سۭتۍ چھُ یاد تھاوُن کہِ رۄب سُنٛد کلام چھُنہٕ فراموش کَرُن۔ اگر رۄب سُنٛد کلام فراموش کوٚر، تیٚلہِ گژھِ یاد تھاوُن یہِ اِنسان وَتھِ قیامَتَس اَندَر اوٚن۔ اللہ مَلا تجلنا، اللہ رب العزت بچن، یہِ چھُ سورۃ طٰہٰ قۄرانہِ حکیٖم فرمان، وَمَن آرَضَن ذِکری فَإِنَّ لَهُ مَعِیشَتَن زَنقَا وَنَحْشُرُهُ یَوْمَ الْقِیَامَةِ أَعْمَى۔ سورُے کینٛہہ آسہِ، سورُے کینٛہہ آسنہٕ باوجوٗد اِنسانَس پریشٲنی، مُسلمانَس نہٕ اطمینانہِ قلبٕے، کیٛازِ أمۍ چھُ رۄب سُنٛد کلام کوٚرمُت فراموش، أمۍ چھِنہٕ رۄب سٕنٛز ذِکِر ہیٚچھمٕژ کینٛہہ، أمۍ چھُنہٕ رۄب سُنٛد کلام، اَمیُک معنی، اَمیُک تفسیٖر زاننٕچ کوٗشِش کٔرمٕژ کینٛہہ۔ گوٚو مُسلمانو، وَننُک مُداو مقصد چھُ کہِ رۄب چھُ دَپان یہِ ہَسا چھُ بہتر کہِ تُہٕنٛدٮ۪ن سیٖنَن اَندَر تُہۍ گٔژھِو جمع کَرٕنۍ کلام اللہ، یہِ چھُ بہتر تَمہِ سارے کھۄتہٕ یہِ کینٛہہ سا تُہۍ جمع چھُو دُنیاہَس اَندَر کَران، یا یہِ کینٛہہ سا تُہۍ دِلَس اَندَر جمع چھُو کَران۔ وۄنۍ زَن ترٛاوو أسۍ پنٛنٮ۪ن سیٖنَن کُن، پنٛنٮ۪ن دِلَن کُن نظر، اَسہِ کیٛاہ چھُ دِلَس اَندَر؟ اللہ رب العزت بچٲیِن، نَتہٕ آسہِ کٲنٛسہِ ہُنٛد حسد، نَتہٕ آسہِ عداوت، نَتہٕ آسہِ سُے زوٚن، بدزُنی، نَتہٕ آسہِ غلط فہمی، نَتہٕ آسہِ دھوکہٕ دِنُک اِرادٕ، یِمے چیٖز چھِ اَسہِ دِلو دٮ۪ماغَس اَندَر، رۄب بچٲیِن یِمو خصلتُن۔ یا اَسہِ اللہ رب العزت بچٲیِن مُنافِقت، رۄب بچٲیِن یِمو خصلتُن۔ یا تہِ آسہِ، بہٕ وَنہٕ أزکِس جوانَس آسہِ یا بُزرگَس تہِ آسہِ، نَتہٕ آسہِ اَسہِ گٮ۪وُن یاد، سُے آسہِ اَسہِ دِلَس منٛز، نَتہٕ آسہِ اَسہِ رِکاڈ یاد، سُے آسہِ اَسہِ دِلَس منٛز، نَتہٕ آسہِ نہٕ ڈرٛیما، فِلمہٕ،
ایکٹرن ہند ناؤ یاد، کھلاڑین ہند ناؤ یاد، یم ون سوشل انفلنسرس تہند ناؤ یاد، سوشل ایکٹیوسٹس یا موٹیویشنل سپیکرس اہند ناؤ اسنس یاد، اگر دپو صحابین ہند ناؤ ون دہ سہ مہاو سہ مشکل، اگر دپو کلام اللہ چھ پورمت تفسیر چھ پورمت سہ مشکل، کیاز اس آورے امت دنیاس اندر آور گمت امنی چیزن اندر یمن چیزن اندر نس آور اس گھن بلکہ اس کلام اللہ جمع کر سینس اندر دلس اندر، مگر اس کلام اللہ ترومت اور اس باقی باقی چیز جمع کرم رب بچین ام کردار نش، گو اس فکر ترن انسانس اگر کامیاب گھن دنیاس اندر امس صاحب قرآن بن، اگر امس برزخی زندگی اندر قبر اندر کامیاب گھن امس صاحب قرآن بن، اور اگر امس آخرت چہ بڑی تعاون نش نجات لب تیل امس ضروری کہ یہ بن صاحب قرآن، صاحب حدیث آسنک دعوی ام سند اپز یوتان یہ گڈنیت آس صاحب قرآن، تھی تھو یاد الفاظ میں کیا ہوں، کیاز تاز صاحب حدیث صاحب قرآن شرح یل اصل ٹیکسٹ کن شرح کت کر وضاحت کت کر گو گڈنیت مسلمانس بن صاحب قرآن، گو یہ یاد تھون انسانس، اور ام پت ام پت ہسا کر رب کائنات دین و دنیا آباد، دنیاس اندر تہ مل رستگیری، دنیاس اندر تہ گسو کامیاب، آخرتس اندر تہ گسو کامیاب، وین اللہ رب العزت بچین وین کور نہ اس یہ اس بنے نہ وین صاحب قرآن کائناتس اندر کی، اس کور نہ وین قرآن حکیم زیادہ دلس اندر جمع کی، یاد کور بعض اوقات لیکن یاد یوت چھ مقصد کی، مان تہ گھس پتہ آسن تفسیر تہ گھس امیک پتہ آسن واریہ حدس تان، لیکن وین ترائن اس دنیا یل وین کر اس دنیاس اندر غفلت، رب بچین اس ترو نہ کاربار نہ یل، اس ترائن نہ موزور یل، اس ترائن نہ باغبانی یل، اس ترائن نہ زمینداری یل، اس ترائن نہ دنیاس اندر ماد پرستی یل، اس روز دنیاس اندر خواب غفلت شکار، اور درائی دنیا ترہ ویر ژتجی ویر پانچہ ویر شیٹ ویر یہ زندگی دراو یہ صاحب وین دنیا وین کت ووت قبر اندر، وین قبر اندر عمومی طور بچپن پہ اس بوزان کہ ترے سوال ان کر، گڈنیک سوال سارے پتہ مے بدل چیز ون، گڈنیک سوال یہ ون من ربک، ہے ون سا اس یہ رب لفظ یہ زیادہ وسیع زیادہ وسیع رب لفظ، ہے ون سا چون خالق کس اس، چون مالک کس اس، چون پالن ہار کس اس، ژے رچھن وول کس اس، ژے رزق عطا کرن وول کس اس، چون حاجت پور کرن وول کس اس، چون معبود برحق کس اس، اور ژے اسی نہ کانہہ اختیار تکیاز رب چھت مونمت اللہ پان چھک سہ غلام، گو غلامس چھنہ آسان کہین تہ اختیار کہین تہ رائٹ کہین تہ حق، مگر رب اسی مالک رب اسی چون آقا رب اسی ژے امہ باوجود تہ انعام دم رزق کرن عطا، حالانکہ اگر نہ دیہی رزق ژے ہیکہ نہ شکایت کر، کیاز ژے چھ نہ تسلیم کورمت کہ میون رب چھ حضرت اللہ، گو غلامس چھنہ پتہ سہ غلام بنیومت اس غلام بنیمت، غلامس چھنہ کہین تہ اختیار کہین تہ حق آسان کہ اگر نہ تمس رزق ملے اگر نہ تمس کانہہ چیز ملے سہ کیا کر شکایت، مگر رب اسی تیل تہ دیوان، رب اسی تیل تہ چانہ حاجات پور کر، رب اسی تیل تہ چانہ ژے دستگیری کر، ربن پوونی زہ ژے پر، مگر یل ژے پزی آست کلام اللہ سی رشتہ جوڑمت دنیاس اندر تیل تری فکری تیل کیا دپہ یل دپنی مان ربک تیل دپہ ربی اللہ اللہ اکبر، رب کائنات پھرنائن اس قبر اندر سانن والدین سان تمام مسلمان سان، گو یل زونمت آس رب تیل دپہ ربی اللہ، اور ام پتہ کیا یہ ون ما دینک، ہے دین کیا اسی طریقہ زندگی کیا اسی، کیا پنی زندگی اس کا تابع تھاون اسلام سی کن سے اسک دنیا دارن تابع تھم کن سے اسی اخ ونن یپر تو اپری اسک درون سو اسی بیا اخ ونن یپر تو اپری اسک درون، اگر یہ اسد کرم نہ تل فرن تے جواب، وں تھو اس مثال حسن زون اس دبو پھور جواب، یہ کیا دے یہ دب دین ال اسلام، اور ام پت چھو بیا اہم سوال ام پت یہ ون من نبی یا یہ ون ما ھذا رجل الذی بعث فیکم، ہے ون سا یمس صاحبس متعلق کیا چھک زان، ھذا چھ واریہ بوڑ ڈسکس تور گھن اس کی، ون سا یمس صاحبس متعلق کیا چھک زان،
یعنی رسول اللہ صلی اللہ علیہ وسلم یلہ پت پت آسہ پوکمت کائناتس اندر دنیاس اندر یلہ مونمت آسہ امام اعظم یلہ مونمت آسہ مکمل مفصل تہ مدلل پنن رہبر تہ رہنما جناب محمد رسول اللہ صلی اللہ علیہ وسلم تیل دی جواب تیل پھر جواب یلہ پیس پنڈ آسہ پنن زندگی ہند رول ماڈل مونمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم تیل پھر جواب اگر ام رول ماڈل اس مین مت تو شو پائی کم فلم ایکٹر کھلاڑ یا باقی چیز اس رول ماڈل مین مت تیل ہز چٹاری تیل چھ ابزی رب بچین رب پھورنے نے جواب گو وین تھو اس حسن زون اس دبا پھور جواب مثال امس یو ام پہ ژورم سوال تہ کرنے یمس یم ترنوے سوال نیرن ژورم سوال تہ یمس کرنے امس کیا دبن دپنس ای نوجوان اگر جوان آس یا بزرگ آس ای بزرگا یا اگر لکٹ آس ژے کتہ پتہ کیف عرفتہ ژے کتہ زانن یا دپنس وما یدریکا ژے کتہ معلوم ژے کتہ پتہ یہ کیا وین یہ دے بوس دنیاس اندر سیاست دانن پتہ یہ دے بوس دنیاس اندر نعوذ باللہ فلم سٹارن پتہ یہ دے بوس کھلاڑین پتہ یہ دے بوس فلائن گیم تہ فسائن گیم فلائن ڈرامٹسٹس تہ فلائن ڈرامٹسٹس پتہ یہ وین یہ جواب نا یہ کیا دے یہ دے قرات کتاب اللہ اللہ یہ دے میس پڑھمت رب کائنات سنز کتاب قرآن حکیم اللہ پڑھمت یوت نی پڑھن اہم چیز ام پت کیا ونی ام پت دپ فآمنت بہ وصدقت می اوسط ایمان اونمت یعنی می اوس کلام حکیم پنس وجودس مز اس می جائے دسمت ات اس می عملی جام لوگم بس ات پٹ عمل کرنش کوشش کرن کمزوری تہ ہن سات لیکن بہس کوشش کرن عمل اندر انس اور ام پت وصدقت بہس تصدیق کرن ات کلام حکیمس بہس ام کن احکامات بوٹ کن سر تسلیم خم کرن گو ام سی نیر جواب اور بہرحال گو یہ رستگار گو نا رستگار اور یہ قبر اندر تھو امس یہ ون شونگ سا بعض اوقات آز تنہیں یا اس تیس ون فلن گزرو لکٹ تو سہ کچھ قبر کڑ مثال مول ابو ٹوٹ لال یہ گزرے لکٹ یہ کچھ قبر کڑ مگر اس تصور اس خیال چاہے آدم علیہ السلام تو وسلام سن پہ تہن زڑ تہن نسل برابر قیامت تائیں اگر تم سات آس کان گزریومت حالانکہ لگ بھگ دنیا گمت سائنس اعتبار 4.5 بلین ایئرس لگ بھگ لگ بھگ کتہ ٹائم ون تیل گومت اگر تم سات آس کان گزریومت آدم علیہ السلام وسلام سند نسل اندر برابر وتھ قیامت تائیں امس کیا بس امس بس یت پہ یور شونگس یور ووت امس بس اخ لمحہ گو وما ونو لکٹ گزرو یہ کچھ قبر کڑ گو اخ لمحہ اخ لمحہ اللہ تعالیٰ کرن تمام موتحن میس والد صبس یسان تمام موتحن کرن قبر ہند منزل سہل تو آسان آخرت تمام منازل سہل تو آسان مختصر الفاظن اندر ون بہ بیاہ پوائنٹ اور ام پت یل ون امس درائی ام سوالن جواب ام پت قبر نش امس سوار تیار یہ شنگی یت پہ یت پہ گھس کھڑا تو یہ اس قیامت سوار اس تیار ول سا ون گھن کوکن میدان محشر اللہ اور ات بوز سون غم خار پیغمبر صلی اللہ علیہ اللہ مسلمانو تھی کرو تصور تھی کرو امیجن تھی کرو خیال کہ کچھ فکر اس امس غم خار پیغمبر صلی اللہ علیہ وسلم اللہ ات تمام پیغمبر بہت نور کن ممبرن اللہ لیکن رسول اللہ صلی اللہ علیہ وسلم بہن ماننی توتان بہن کشر پہ ون مان مطلب بہن توتان کیز بہن توتان بہن تھی وزو روایتن اندر چومت کہ یوتان نا پنس امتس شفات کرن محمد رسول اللہ صلی اللہ علیہ وسلم توتان بہن کی مگر امس غم خار پیغمبر برعق صلی اللہ علیہ وسلم کیا دت اس یور اس ون درود ازو پڑھیں اس پڑھنے اس ون کلام حکیمت ست جڑ زو رشتہ مضبوط اس جوڑنے اس ہچنے اس ہچمت قرآن حکیم تلاوت کر تو بس تھو بند مگر رسول اللہ صلی اللہ علیہ وسلم کچھ فکر دامن گیر یل صحیح مسلم پڑھن کتاب المان ثور تو اکنمت حدیث مبارکہ رسول اللہ صلی اللہ علیہ وسلم کتہ تکالیف آئی دنیا اندر دن تیت آئی نس دن لیکن طائف کے لوکو کوتا ستم کتہ تکلیف دی رسول اللہ صلی اللہ علیہ وسلم فرمو پریت کنس نبیس آمت دن دعا سہ کر اللہ تعالیٰ ضرور تو ضرور قبول کائنات
پتہٕ کیٛاہ کٔرٕکھ کٲم ساروی نبیو، ساروی فتح اجل کُلو نبیین دعوت ہو، پرٛٮ۪تھ کٲنٛسہِ نبیین کٔر جلد بٲزی اتھ منٛز، جلدی جلدی مونٛگو دُنیاہس اندر یہِ دعا. مگر فرمان رسول اللہ صلی اللہ علیہ وسلم، وَ انی اختباتو، مگر مےٚ ہسا تھوٚو یہِ دُعا پوٗشیٖد، مےٚ تھوٚو یہِ دُعا بچٲیِتھ، کمہِ موٗجوٗب؟ شفاعت لامتی یوم القیامہ فہی نائلۃ انشاء اللہ، فرموو مےٚ تھوٚو یہِ بچٲیِتھ یہِ دُعا امہِ موٗجوٗب تاکہِ بہٕ کرٕ قیامتس اندر پننِس اُمتس شفا سُفٲرِش، اور میٲنۍ سُفٲرِش کرِ رۄبِ کاینات پرٛٮ۪تھ کٲنٛسہِ مُسلمانس میٲنِس اُمتِیَس مُتعلِق قبوٗل. مگر شرط تھوٚوُکھ مَن مات مِن اُمتی لا یُشرِکُ بِاللّٰہِ شیئا، مگر تٔمِس اُمتِیَس ییٚمۍ نہٕ شِرک آسہِ کوٚرمُت زِندگی اندر کینٛہہ، ییٚمۍ سُنٛد خٲتمہٕ نہٕ شِرکَس پٮ۪ٹھ آسہِ گوٚمُت کینٛہہ، تٔمِس کَرِ شِفاعت جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. گوٚو سون نبی برحق صلی اللہ علیہ وسلم شافی محشر، سانٮ۪ن والدینن تھٲیِن حوضِ کوثرٕچ ریش رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دستہِ مُبارکہِ، گوٚو مُسلمانو رسول اللہ صلی اللہ علیہ وسلم بَنن شافی محشر. تَتہِ کۭژاہ فِکِر ٲس رسول اللہ صلی اللہ علیہ وسلم، اِوٕن کہِ أسۍ چھِ بوزان توٚتام بیٚہنہٕ کینٛہہ یوٚتام نہٕ پَنٕنِس اُمَتَس کَرن شِفات اور شِفاتُک حُکُم دی، شِفاتُک اِذن دی رۄبِ کایِنات رسول اللہ صلی اللہ علیہ وسلم. لیکِن یہِ گوٚو اَکھ پہل، رسول اللہ صلی اللہ علیہ وسلم کَتہِ شفیٖق تہٕ رفیٖق ٲسۍ، سورت التوبہَس اندر چھِ قۄرآنِ حکیٖم کَران بیان، رۄب فرمان لَقَد جاءَکُم رَسُولٌ مِنْ أَنفُسِکُم عَزِیزٌ عَلَیْهِ مَا عَنِتُّم حَرِیصٌ عَلَیْکُم بِالْمُؤْمِنِینَ رَءُوفٌ رَحِیمٌ، کہِ تۄہہِ اندر آو تُہنٛدِ جِنسہٕ اندر اکھ رسول علیہ الصلوۃ والسلام، ییٚلہِ مومِنن چھُ ییٚلہِ تۄہہِ چھُ واتان نۄقصان کینٛہہ، یہِ چھُ سٮ۪ٹھاہ بارِ گِراہ گژھان رسول اللہ صلی اللہ علیہ وسلم، مگر تُہنٛدِ فٲیدٕکۍ چھِ آسان مُتلاشی مُتمنی، ییٚلہِ تۄہہِ فٲیدٕ چھُ واتان سٮ۪ٹھاہ زیادٕ خۄش چھِ گژھان جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، اور سٮ۪ٹھاہ زیادٕ شفیٖق تہٕ رفیٖق چھِ تمام مومِنن پٮ۪ٹھ. یہِ گوٚو مومِنن پٮ۪ٹھ. رۄب چھُ وَنان سورت الکہفَس اندر، رۄب فرمان فلا الک باقی نفسک علی آثارہم ان لم یؤمنوا بهذا الحدیث اصفا، رسول اللہ صلی اللہ علیہ وسلم زبردست خٲہِش مُبارک دِلہِ مُبارکَس اندر کہِ یِم تمام تیٖژاہ زیادٕ مشقتَس اندر ٲسۍ ترٛاوان پَنُن جانہِ مُقدس کہِ یِم تمام کُفار، یِم تمام اِنسان کیٛازِ چھِنہٕ اَنان یَتھ کلامہِ حکیٖمَس پٮ۪ٹھ ایٖمان تاکہِ یِم بَچہٕ ہَن اَزنارِ جہنم. مگر مُسلمانو أمۍ سٕنٛدِ مُتعلِق قۄران کَران بیان سورت الفرقانَس اندر، وَقال رسول یا رۄبِ اِن قومِ تخذوا هذا القرآن مهجورا، یُتھ نُندٕ بون پیغمبر برعکس صلی اللہ علیہ وسلم، یُس یِم شفاعت کَرن، یِمَن ییٖژاہ زیادٕ فِکِر ٲس دُنیاہَس اندر پَنٕنہِ اُمت، یِم کَرن شِفات، مگر یِمنٕے مُتعلِق یِوان وَننہٕ رۄب العالمیٖن فرمان کہِ رسول اللہ صلی اللہ علیہ وسلم وَنہِ رۄبِ کایناتَس ٲخرَتَس اندر قیامَتَس اندر، اے میٛانہِ رۄبہٕ، یہِ گوٚو سُے میون قوم یِم زَن یہِ کلامہِ حکیٖم پَس پُش اوس ترٛامُت مہجوٗرا. بہرحال اَتھ کیٛاہ ترجم کَرو، اَتھ کیٛاہ تفسیٖر کَرو، سُہ مۄکلیو ٹایم، نَتہٕ وَنہاو أسۍ یہِ پَتھ کُن ترٛاوُن پَس پُش ترٛاوُن کیٛاہ گوٚو کلام اللہ، اور أسۍ وَنہاو یہِ زخمی کَرُن کیٛاہ گوٚو کلام اللہ. بہرحال اللہ رۄب العزت دیٖن حق وَننُک توفیٖق، حقَس پٮ۪ٹھ دِیِن عمل کَرنُک توفیٖق، رۄبِ کایِنات یہِ کہِ صحیح ووٚن تَتھ پٮ۪ٹھ دِیِو عمل کَرنُک توفیٖق، رۄبِ کایِنات یہِ کہِ سُہ غلط درٛاو سانہِ زبٲنۍ سُہ مَشرٲیِو سانیو ذہنو اَندر. آمیٖن.